الحمد لله وكفى والسلام على عباده الذين اصطفى اما بعد تمام قسمك تعريف الله عز وجل سن خاطر يسون معبود برحق يمس بن فضل احسان سيدنا ويزمت سوش عليم بذات الصدور على كل شيء قدير درود و سلام ایسن پیغمبر رحمت صلی اللہ علیہ وسلم یم اللہ تعالیٰ سن آخری پیغمبر تہ تہند آخری رسول اللہ تعالیٰ ولین یت مجلس پنہ رحمت ست پنہ مغفرت ست پنہ احسان ست پروردگار یمس جائز حاجت تس کر روا بیمارن کر شفا والدین کر مغفرت اولادن ہند ہا بہار اساتذہ کرام تھوک بصحت و عافیت یم گزریمت تمن کر مغفرت آمین یا رب العالمین. آز اول اکتوبر زٕ ساس تہٕ ژۄوُہ بروزِ بوموار سیرت نبویُک یہِ درس چھُ منعقد سپدن مرکزی جامعہ اہل حدیث ہاوسنگ کالنی بیمنا سری نگرس اندر یتھ منٛز چھِ سیرت نبویُک دوٚیِم حصہٕ یعنی مدنی دور امیُک تذکر چلان اور سابقہ درسس منٛز بوٗز اسہِ مدینہ منور کِس گۄڈنِکِس ؤریَس اندر کُم عظیٖم کارنام دِت انجام رسول اللہ صلی اللہ علیہ وسلم اور امہِ پتہٕ ٲسۍ أسۍ بوزان گۄڈنیُک یُس زَن ؤری چھُ سُہ گوٚو مُکمل ولی اللہ الحمد اور تَمہِ پتہٕ آو دوٚیِم ؤری. دوٚیمِس ؤریَس اندر ابتداسٕے منٛز گٔے تھوڑا خلبٔلۍ مدیٖنہ مُنورَس اندر ییٚلہِ قُریشِچ چِٹھۍ وٲژ خط ووت اور عبداللہ ابن اُبیَس تٔمسٕے ٲسٕکھ یہِ خط یہِ چِٹھۍ لیچھمٕژ اور اَتھ منٛز اوس تٔمۍ سُنٛد تہِ کُنہِ حدس تامَتھ عمل دخل. لہٰذا نبی کریم صلی اللہ علیہ وسلم بیٚیہِ صحابہ کرام یِم گٔے واریاہَس حدس تامَتھ پریشٲنی اندر مُبتلا تہٕ اللہ تعالیٰ ییٚمہِ ساتَن یِہٕنٛز یہِ حالت وٕچھ نبی رحمت صلی اللہ علیہ وسلمَن پٮ۪ٹھ آیہِ تِم آیات و بینات نٲزِل کرنہٕ یِمن منٛز تِمن آو یہِ فرماونہٕ کہِ وۄنۍ ہسا ہیٚکِو تُہۍ اللہ تعالیٰ سٕنٛدِ اِجازتہٕ سۭتۍ تِمن لوٗکن ہُنٛد دِفاع کٔرِتھ یِمو لوٗکو تۄہہِ پٮ۪ٹھ ظُلم کوٚر اور اللہ تعالیٰ چھُ تُہُنٛد مدد کرنہٕ خٲطرٕ کٲفی. امہِ پتہٕ چھِ نبی کریم صلی اللہ علیہ وسلمو زٕ اہم طریٖقہٕ کار اختیار کٔرمٕتۍ دُشمنن ہٕنٛز دُشمنی رُکاونہٕ خٲطرٕ. اکھ گوٚو یہِ کہِ مدیٖنہس أنٛدۍ پٔکۍ یِم قبٲیِل ٲسۍ خاص طور پر یِم زَن تجارتی وَتہِ پٮ۪ٹھ ٲسۍ بَسان تِمن سۭتۍ کوٚر امنُک معاہدٕ رسول اللہ صلی اللہ علیہ وسلم. دوٚیِم چیٖز یہِ کہِ پیغمبر صٲبو سوٗز دوٗر دوٗر تام لۄکٕٹۍ لۄکٕٹۍ لشکر لۄکٕٹۍ لۄکٕٹۍ دستہٕ اور تِمن فرموُکھ کہِ آس پاسٕچ خبر أنِو اور بیٚیہِ فرموو تِمن رسول اللہ صلی اللہ علیہ وسلم اللہ تعالیٰ سُنٛد نامہِ مُبارک ہٮ۪تھ نیٖرِو رۄبہٕ سٕنٛز وَتہِ منٛز اور یِمو اللہ تعالیٰ سۭتۍ کُفُر آسہِ کوٚرمُت تِمنٕے اوٚت سۭتۍ لٔڑۍزیو یعنی کٲنٛسہِ مُسلمانَس سۭتۍ کٔرۍزیو نہٕ جنٛگ کینٛہہ اور ہٮ۪س تھٲیزیو کہِ یہِ نہٕ کُنہِ جایہِ خیانت کٔرِو یا غدٕر کٔرِو یا کٲنٛسہِ اِنسانَس یہِ نہٕ ٹُکرٕ ٹُکرٕ کٔرِو اور بیٚیہِ تھٲیزیو خیال کہِ یِنہٕ کانٛہہ لۄکُٹ بَچہِ قتل کٔرِہُن. نٔتیٖجہٕ درٛاو یہِ کہِ صحابہ کرام یِم بَنے مدیٖنہ مُنَوَر چہِ سوسایٹی اندر اوسُکھ حضرج اکھ مُستحکم طاقت یُس نہٕ یہوٗدَن ہِنٛدِس وہمہٕ گُمانسٕے اندر اوس کِہیٖنۍ اور اللہ تعالیٰ ہن دیُت یِمن اِجازت کہِ تُہۍ ہیٚکِو مےٚ پنٛنہِ پانُک دِفاع کٔرِتھ ییٚمہِ سۭتۍ یِمو راحتُک سانس نیوٗ کیٛازِ اوٚتام اوس یِمن ہر بار آمُت وَننہٕ نہ سا تُہۍ کٔرِو صبر. یِمن اوس بعض اوقات مُشرِقیٖنَن ہِنٛدِ طرفہٕ بعض اوقات بیٚیہِ کُنہِ قومہٕ طرفہٕ یِوان تکلیٖف واتناونہٕ
مگر یمن اوس بار بار آمد ون نسل تُہۍ کٔرِو صبر اور امہِ پتہٕ آو وجوٗدس اندر غزوِ ابوا غزوِ بوات غزوِ بدر اولا سریے نخلہ یہِ بوٗز اَسہِ سورُے پٔتمِس درسس اندر آز اوس اَسہِ بوزُن غزوِ بدر اور مےٚ دوٚپمو تۄہہِ کہِ غزوِ بدرس چھِ زٕ قٕسم اکھ گوٚو غزوِ بدر صغرا بیٛاکھ گوٚو غزوِ بدر کُبرا غزوِ بدر صغرا گوٚو تَمہِ ؤری یا تَمہِ رٮ۪تہٕ ییٚمہِ ساتَن قُرُز بِن جابِر فِہرِیَن ماہِ ربیع الاولَس منٛز مدیٖنہ مُنَوَرَس پٮ۪ٹھ حملہٕ کوٚر اور مدیٖنہ مُنَوَر کِس أکِس سایڈَس اندر اَتہِ ٲسۍ مالہِ غنیٖمتٕکۍ کینٛہہ اوٗنٛٹ تِم ٲسۍ نبی کریٖم صلی اللہ علیہ وسلم سوٗزمٕتۍ رَچھنہٕ خٲطرٕ یِم ٲسۍ بیت المالٕکۍ اوٗنٛٹ رَچھنہٕ خٲطرٕ اور یِمن سۭتۍ اوس اکھ چرواہا اکھ قُرُز بِن جابِر فِہری أمۍ کوٚر اتھ چراگاہس پٮ۪ٹھ حملہٕ تہٕ اَتہِ یِم اوٗنٛٹ ٲسۍ تِم نی أمۍ پانس سۭتۍ اور بیٚیہِ یُس یہِ چرواہا اوس أمِس تہِ یہِ تہِ کوٚرُن قتٕل اور نٔتیٖجہ درٛاو أمۍ کوٚر واریاہ بوٚڑ حملہٕ مدیٖنہ مُنوَرہس پٮ۪ٹھ ییٚمہِ سۭتۍ نبی رحمت صلی اللہ علیہ وسلم تہٕ بیٚیہِ صحابہ کرام یِم متحرک سپٕدۍ اور نبی صلی اللہ علیہ وسلم تھوٚو زید بن حارثہ مدیٖنہ مُنورس منٛز پَنُن نٲیِب اور بدر تامَتھ کوٚرُکھ پیٖچھا أمِس قُرُز بِن جابِر فِہرِیَس مگر سُہ اوس توٚتَتھ تامَتھ بدرٕ برونٛٹھ گوٚمُت پَتہٕ پھِر نبی صلی اللہ علیہ وسلم واپَس اور اَتھ آو وَننہٕ یہِ ہسا اوس غزوِ بدر اولا یُس یہِ بدرُک مٲدان چھُنہٕ حظ اَتہِ چھُ اوسمُت موسم لَگان سیٖزَن لَگان ہر ؤریہِ خاص کر تجارتُک سیٖزَن اور تۄہہِ آسہِ پانَس تہِ پَتہ کہِ یہِ چھُ مکہ مُکرمہ تہٕ مدیٖنہ مُنورہ درمیان یِوان أکِس جایہِ مکہ مُکرمَس نِش چھُ یہِ زیادٕ دوٗر مدیٖنہ مُنورَس چھُ یہِ واریاہ نزدیٖک یہِ چھُ یِہوٚے آس پاس 60 کِلوٗمیٖٹر مدیٖنہ مُنورَس نزدیٖک بغیر مُشابہت یُس یہِ مکہ مُکرمہ چھُ یہِ سَمجھِو تُہۍ یہِ چھُ ییٚتٮ۪نَس بدر چھُ ییٚتٮ۪نَس مدیٖنہ چھُ ییٚتٮ۪نَس اور سَمنٛدر چھُ یَپٲرۍ وَسان یہِ چھِ مکہ مُکرمَس تہِ سَمنٛدر لٔڑۍ یہِ چھُ مکہ مُکرمہ سَمنٛدر بٔٹھِس پٮ۪ٹھ اگر تُہۍ مکہ مُکرمہ پٮ۪ٹھ گٔژھِو جِدہَس نِش چھُ سَمنٛدر یہِ چھُ بدرَس نِش تہِ سَمنٛدر اگر تُہۍ بدرٕ برونٛٹھ پَہم پٔکِو رابِغ یا رابِغ نہٕ کینٛہہ اگر تُہۍ بدرٕ برونٛٹھ پَہمَتھ پٔکِو اَتہِ چھِ یِوان بٕتھِ سَمنٛدر اور یہِ چھُ مدیٖنہ مُنورہ اَتھ تہِ چھُ بدرَس تامَتھ گژھُن اَمہِ پَتہٕ چھُ بٕتھِ سَمنٛدر نٔتیٖجَتَن مکہ مُکرمہ بدر اور مدیٖنہ مُنورہ یہِ چھِ أکِس لٲنہِ منٛز اور اَتھ اَپوزِٹ اَتھ مُقابلَس منٛز چھِ ہیٚرِ پٮ۪ٹھ بۄن تام سَمنٛدر وَسان نٔتیٖجَتَن اَپٲرۍ ٲسۍ قٲفلہٕ تہِ نیران اَپٲرۍ ٲسۍ اوٚتامَتھ ٲسۍ مُشرِقیٖن مکہ تہِ یِوان اَتٮ۪ن اوس موسم مٔنٛڈی ٲس اَتٮ۪ن ٲس لَگان یہِ اوس واریاہ مشہوٗر نبی صلی اللہ علیہ وسلم لاڑے بدر تام یِمن پَتہٕ مگر قُرُز بِن جابِر اوس درٛامُت اوٚتام اَمی ؤریہِ آو ماہِ رمضان المبارک اور یہِ اوس 17 رمضان بروزِ جُمعہ ییٚمہِ دۄہ غزوِ بدر کُبرا لڑنہٕ آو غزوِ بدر کُبرا یُس زَن چھُ یہِ چھِ اِسلام کیو بَڑیو غزواتو اَندرٕ گۄڈیُک غزوٕ یَتھ اَندَر مُسلمانَن تہٕ کُفارَن درمیان فٲصلہٕ کُن معرکہ سَپُد اور اللہ تعالیٰ سٕنٛدِ فضلہ احسان سۭتۍ مُسلمانَن میلے عظیٖم کامیٲبی اور مُشرِقیٖن گٔے ناکام سبب اوس اَتھ غزوَس یہِ کہِ نبی کریٖم صلی اللہ علیہ وسلم ٲسۍ باخبر سَپٕدۍمٕتۍ قُرزٕ سٕنٛدِ حملہٕ سۭتۍ کہِ کُنہِ ساتہٕ تہِ ہسا ہیٚکہِ مُشرِقیٖنَن ہِنٛدۍ طرفہٕ کانٛہہ حملہٕ اَمہِ قٕسمُک گٔژھِتھ یُس تِمو چِٹھۍ سوٗز یہِ ٲس نہٕ چِٹھی یٲژ وۄنۍ کوٚر قُرُز بِن جابِر فِہرِیَن ماہِ ربیع الاولَس منٛز حملہٕ تہِ نٔتیٖجَتَن نبی کریٖم صلی اللہ علیہ وسلم تہِ ٲسۍ خبر اَتَر تھاوان دٔچھِنۍ کھووُر سوٗزۍ تِمو وفدٕ تُہۍ أنِو سا معلوٗمات حٲصِل کٔرِتھ کَپٲرۍ کیٛاہ چھُ گژھان یِمو بوٗز کہِ اَکھ تِجارتُک قٲفلہٕ چھُ یِوان شامہٕ پٮ۪ٹھٕ اور سُہ ہسا چھُ گژھان مکہ شریٖف تۄہہِ بوٗزوٕ اوٚتام یہِ گوٚو مکہ شریٖف یہِ گوٚو بدر یہِ گوٚو مدیٖنہ أتھۍ وَتہِ اگر تُہۍ برونٛٹھ پٔکِو بٕتھِ چھُ شام شامہٕ پٮ۪ٹھ چھُ یِوان اَکھ قٲفلہٕ اَکھ سُہ چھُ اَمی وَتہِ یِوان سُہ نیرِ مدیٖنَس لٔڑۍ سُہ واتہِ بدر بدرٕ پٮ۪ٹھ واتہِ سُہ کوٚت مکہ شریٖف نبی کریٖم صلی اللہ علیہ وسلم تُلۍ صحابہ کرام اعلان کوٚرُکھ فرمٲیِکھ ؤلِو مےٚ سۭتۍ اَکھ جماعتا اَکھ أسۍ گژھو یہِ قٲفلہٕ رُکاوون أسۍ جنٛگ اوس نہٕ چوٗنٛکہِ یِمَن کَرُن کینٛہہ قٲفلہٕ اوس رُکاوُن
اکھ ہیمو امن بدلہ قرز بن جابر سن یہ مدینس پہ حملہ کور اور بے وانا یمن یوس مکہ شریف اس میں سون مال تو رٹ مت چھو سنیو تے مجرہ اسرے تے تم بدلہ یم قافل مز مال یوس یتے تمن حق دارن دین یی یمن ہن مال تو ہوتے باند رٹ مت چھو اور اخ حدس اخ اندر اس واریا حدس تامت نبی کریم صلی اللہ علیہ وسلم نے حکمت دانی یمن یہ مال اس کھومت مکہ شریف اس مز تمن ستی گسے احسان تو رت سلوک اور یمن نشی مال اس تمن تے گسان نقصان کہ تم تے رٹھن سو مال بدلس مز مجرا نہ تو اس تمن ہمیں ذہنس مز کی ما پہ کندا واپس دیون یا اخ پٹ ما گئے جنگ کن ساتھ پیغمبر صلی اللہ علیہ وسلم سے ایک بڑ بار شار اخ جنگ اخ اور نبی رحمت صلی اللہ علیہ وسلم کے لوگ تیار 313 صحابی درائے اور تمو 313 صحابیوں مز امن صرف 7 اونٹ سوت گو ایشن ہاتھ تے برابر کی گو ایشن دوگن کو زیادہ کمی اور یمن اے صرف ز گوڑ سوت تلوار تے اسن پور سوت کی جنگ کو سے رات کی یمز گمن محض قافلس راتنے اور قافلس سے نیگوسیشن کرنے کہ یوسا سا تے مال تے رٹ مت چھ سورٹی تے بدلس من مجرا اس دی تامک معاوضہ یتنا سی اور بھی اس قرز بن جابر فہرین حملہ کر ایم نی سین ایم اونٹ اونٹ وغیرہ امک بدلے تی دیو تے مگر ابو سفیان تم تے ظاہر کا چھ تم تے پانے نفر سوز مت بوٹھی تو کرے سا حال احوال معلوم تم بوز کے پائی گمر سب ہسا درام پنن صحابہ کرام ہن زک جماعت سیر اس راتن خاطر یتنس تمس رکن اس تے رکیو نو سکی تم رود مسلسل مسلسل پکان یتس کالس تمو بادر کراس کور ادویت پیغمبر صاحب کیاز نارملی اگر تم کن جائے تھاک کڑھن دوس دون دون تیس کالس آسان پیغمبر صاحب تی ویت مگر یتن یتن تم رکن اس تم رکے نے یا ونا اگر تم دوس اس کن جائے رکن تم رکے گھنٹ سے اگر گھنٹ اس اس رکن تمو کور سے پاسی تم درائے تتن سورن بے بدل تمو وقت پت وغیرہ نبی کریم صلی اللہ علیہ وسلم ویر بادر ہم اس نیرنس مز کامیاب گمیت مگر یہ کس کالس تم بادر ویت پیغمبر سے بادر ویت ابو سفیان اس پانین کے نفر سوزمی تیز رفتار گوڑ سوار مکہ شریف تو یہ دیو سا تاج تیمن خبر کہ پیغمبر سے درہ پانین ایک جماعت ایک قیفل راتنی ہے لہذا تو یہ اسیت قیفل اس کا مدتس توڑ درائی 900 نفر 900 نفر چن سہل کت کی بے درائے تم تلوار ہے سامان ہے گڑن پر کافی زیادہ فوج آ اور تم وے بدر قریب ابو سفیان سوز تمن بے شیش اس ایسا درائے اور پیغمبر صاحب اس نے ویت مت کی لہذا یہ قافلہ گو کامیاب نیرنس اندر اس صحیح سلامت یہ سا واپس وائشن تے سائن کو مت ضرورت کی قریشن تے کر پان میں میٹنگ امد اب دبک ہے چونکہ قافلہ شدرامت اس آئے قافلس مدد کرنے خاطر قافلہ شدرامت صحیح سلامت وہ کیا چاہے ضرورت یہ روز گئی وہ کو بسم اللہ کرت نیرن واپس مگر ابو جہل وت دبنک تکت چھ ممکن اس نیرو واپس اور یہ ابو جہلس تے پتہ یہ سمن باقین قریشن پتہ کہ نبی کریم صلی اللہ علیہ وسلم سے صحابہ کرام تم چھ سانہ کھوتہ ترہس کام اور تمن چھ سوار تہ سیت پور کی چلت تہ ہکن نہ کی تمن چھ سامان تہ سیت کی جنگ تہ ہکن نہ کرت کی لہذا یمو دب ایک چھ ممکن اس پھیرا واپس ابو جہلن دو کہ اس نہ سا پھیرن تو تا واپس یتا نے اس بدر کس میدان اس مز واتو اور یتھی بدر کس میدان اس مز واتو ترن دوہن روز ہوتا ہے پت کرو تے ماز زبا اونٹ کرو زبا دشن کھوڑ کھانا وہ چانا وہ لوگ شراب چمو ناش نغم کرو پور عربس کے سن شش وات کے اس کے بہادر چھ اور ہمیشہ روز پت عرب اس کھوچ یہ دوخ شاہ سن انسان طاقت نش شاہ سن انسان تم چھ دبن کے اس تراو دبا بیس پٹ اس کرو باقی چیز لوگ گسن مانن سون نسا یم چھ ہستی اور یہ دوخ چھ کن سات زوالس واتناون بنو زہرا اس ایک قبیل اخ تمن اس سردار اخنس بن شریق
Aqnas bin Shariqan dob nasa bushusni atraysi askash arba sahbatav askash badrasmas gasun zor lade karin sharab chund baqi chiz karin musalmanan sin jang karun kay zahir ka dilis badr kis maidanas mas va to tat chitim ti yor gasa veste momuli pintis pet heki jang gese askash zorot tem dob nasa bufer vapas aur natijatan sudra vapas اور تمس درا تمسن قبیل بونو زہرہ تم درای سری تمس سیتن واپس باقی یم قریش لوخ اس تیمو م ابو جہل کات دو کو ابو جہل چ سردار لہذا تیم رو بونٹ پاکن تیمو د ویت بدر یل نبی کریم صلی اللہ علیہ وسلم یی چیز بوز چونکہ ظاہر کات تی منس چلنس موقع کی اگر تم صحابہ کرامن ونہن پکو سا اس چالو واپس گسو مدینہ چونکہ یم اس مدینہ نش 60 میل دور سواری ہند انتظامات تہ اس نے پخت پٹ کہیں کہ تیز رفتار گوڑ آسان سیت فورن چلہن اونٹ اس تم تے سات تھے تم تے کوتا تیز پکھان ایمن اس صورتس اندر خاطر کہ قریش لوک ہکان ایمن چلنس دوران حمل کرت اور تم سے کہ مسلمان زبردست نقصان ہوئے لہذا نبی کریم صلی اللہ علیہ وسلم کو مسلمان سے مشورہ اتفاق کے رائے سے ہسا کرو کان چیز رائے منجا کہ ونی سا جنگ کروا یعنی اگر یہ بھی ہم تل کے جنگ کہ واپس نیرو واپس چلو اور تیاری تے اس نکی اگر چلہن تپیر تو اس خدا نہ خاص زبردست نقصان و ہلاکت و خطر اگر اتی بہان اس صورت اس مز جو اس خطر کہ تکلیف واتھا صحیح مہاجرین و مزوت مقداد بن عمر رضی اللہ تعالیٰ عنہ تم کو تقریر دبنے اللہ تعالیٰ سن رسول صلی اللہ علیہ وسلم تاہی یہ پانس مناسب باسے سو فصل نیو اشو تسوت اشن موسیٰ علیہ السلام نے قوم ایک پٹھ نیمو موسیٰ علیہ السلام اس ون گاہ ست چون رب لڑیو اشی یتی بیہت اشی سو قوم اس ون ست چون رب لڑیو اشو تاہی سیت لڑن خطر تیار نبی کریم صلی اللہ علیہ وسلم فرموز بیت بیاخ وقت مہاجر بازمن پیغمبر سو فرمو تمس بیت سید بیاخ وقت مہاجر بازمن پیغمبر سو فرموز بیت ات وقت انصارن ہن سردار سعد ابن معاذ رضی اللہ تعالی عنہ تے ون اے اللہ تعالی سن رسول صلی اللہ علیہ وسلم مے چھ باسن تو چھ یسن اس نش بوزن اس نش کم گے انصار مدینہ صحاب مہاجر مز یس مقداد بن عمرن ون یا باقی ون یہ اس نے کہا بڑ کتھا کیاز یم اس قربانی دن تے دس مز یم اس پانن مال تر مت پانن اولاد تر مت باقی چیز یہ اس نے من خاطر من کن گوڑ یہ سٹرن یا گوڑو کے امتحان کہ تے من پرسا پائے گمر سب تو کیا شوانا یم ون ایسا چتا سیت سیت یس پائے گمر سب پتا یم چھ مے پ درام تم چھ میس مگر ام سات اس امتحان کومن خاطر انصارن خاطر تم ہیکان ونت اس مدینہ منورس مز اس پن ہاک بت کھان ٹھیک پاٹ مز مز اس کن سات اس خزرجس کھان اختلاف لڑائی وڑائی گھن باقی سان ہے کیا گو مدینہ مز نیرو نبر نبر کے یمو کن جائے مارنے ممکن سے شیطان ان ہے تمہن ذہنس مز یہ کت مگر سعد بن معاذ ووت سہ قوم سردار دوپن اے اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم جھوٹ تقریر کور مے باسان تہ چھو اس نش بوزن یھان فرموس آ بس یھان تہ نش بوزن دوپن اس سہ قوم اس بہادری مز مشہور آز تام یم تنس اس کن اش کرت وچ سہ ہک سانہ اتو مز بچت کی دوپن تلوار پھٹن مگر سان نڑی چھ پات پھیرن کی ام ذلما اردتا یہ تہ خوش کر سہ فیصلہ نیو اس تہ ست فنحن معک اس تہ ست فوالذی بعثک بالحق قسم چم تس رب سن یم تہ حق ہیت پیغمبر سوزنو لوشتا عرضت بنا هذا البحر لخذناه معك اگر تو یت سمندر اس مز وسو اس ہیت تو پت پت اچو اس اس سمندر اس مز سمندر اس نہ نزدیک چونکہ بدر پہ سمندر بالکل نزدیک بے بے وے ناو یاد رائس چھت جائے ناو رائس اور رائس کن چھ سمندر بالکل نزدیک
دوبن توی وسی واژ اوت رای سو یمبو یمبو چھ بیاکھ جای یمبو چھ شاید ڈسٹرکٹ تہ بدر شوپان ڈسٹرکٹ یمبو تہ چھ شاید ڈسٹرکٹ تہ سہ چھ واریا بوڑ علاقہ یمبو اور تور چھ سہ چھ انڈسٹریل ایریا سعودی اس امہ سائڈ مدین کہ سائڈ یمبو بدر باقی ایریا دوبن اگر اس تہ سمندرس مز وسو اسیت اس وسو ات مز وما تخلف منا رجل واحد اس مز نہ روز نہ اخ انسان تہ پات کی یہ اس پور قومی طرف ون لعل اللہ یریک منا ما تقر به عینیک فسر بنا علی برکت اللہ دوبن مش امید اللہ تعالی ہایو تہ آز سن تم کارنام یم سے تہنز چشمان مبارک ٹھنڈک لبن وچ اللہ تعالی سنا ہت پکیو اس ہت بو یل نبی کریم صلی اللہ علیہ وسلم یم یہند یم خطاب تقریر تہ رائے بوز سٹھا خوشی سب دے رسول اللہ صلی اللہ علیہ وسلم اور صحابہ کرامن فرمو سیسا پلائی ہوئی دیوار بنت گسو کفارن بوٹ کنے کھڑا ات وت حباب بن منذر رضی اللہ تعالی عنہ ایم کور عرض اے اللہ تعالی سند رسول صلی اللہ علیہ وسلم ارائیت منزلک ہازا یس تہیہ جائے سمبجو صحابن ونو یتنس روزو اڑن ونو یتنس روزو اس تہیہ جگہ اختیار کرو منزل انزلکہ اللہ کیا یشا اللہ تعالیٰ ہن مقرر کورمت یمن جائن پٹھ روزن کن یہ کورو تہی مقرر امنا امی صورت حال وچھت کہ اگر جنگ گو اس کتن پز روزن نبی صلی اللہ علیہ وسلم فرموس نہ یہ کور میں مقرر اگر جنگ پیو کارن اس کتن پز روزن یہ چھن اللہ تعالیٰ سن طرف تیوت حکم کیا یسن ٹلت ہیکہ نہ بلکہ یہ جنگ اخ پالسی یتنس میں باسو تم کور عرض بہ دمہ تیل رائے اگر تو یہ پسند کرو بہ دمہ مشور کہ اس بدرس مز تیر اس پہ یمو کیرو بروٹ پکن اور یم کیر پانس پھ ترا اتس کیر کی تم اس مگر واریا بروٹ دن اس پزے ان کیرن بروٹ پکن اور یم کیر پزن پانس پھ ترا بدر اس گوڑ اس میدان پت کن اس پہاڑ صحابہ کرام آئے میدان کی طرف مگر یم روزے میدانس مز پھ پہ تو نی بغیر مشابہت اگر یہ ٹیبل وچو یپر آئے صحابہ کرام یپر یہن قریش یا یم سائڈ یہن قریش اتن بت پہاڑ اور یم آئے یم رکے یتنس یم کیر اس یتنس پہاڑس قریب ام پت اس بچن پہاڑ یعنی یوتن واتن تہ اس سہل پیغمبر صاحب یہ صحابہ کرام پھ پہ تھوت تک اندر تس عظیم حکمت کیا تم یژان کہ زور صحابہ کرام قریشس بروٹ پکن نزدیک زیادہ واتن مگر صحابی دس رائے اگر نظ یہ کیر یتن پکو کیرین نش ون مشرقین اوتن واتن اس تھو گوڑے اوتن وات پیغمبر صاحب فرموس ٹھیک دپن اس روزو کیرین بتھ اگر سانو مز کس تریش لج سی پت کن چی تریش اگر ہومن تریش لگہ تم ہکن نا کیرس تام وات دپن اگر اس تمو کیر رٹ پنس تحویلس مز پتہ گژھو اس تریش نش محروم اور تم دن اس توتن واتن کی نبی کریم صلی اللہ علیہ وسلم گئی یہ رائے سٹھا پسند اور تمو فرمو صحابہ کرامن کے فوراً کرو ات پہ عمل اور واتو تہ اوتنس اتنس تران فکر کہ وچھو رسول اللہ صلی اللہ علیہ وسلم ہند صحابہ کرام کوتاہ ادب اس کران پیغمبر صاحبس سے حباب بن منذرن پرس گوڑ پیغمبر صاحب یہ اللہ تعالیٰ سند حکم ست لیس لنا ان نتقدم او نتاخر عنہ کہ یت نس اشن کا اختیار ات پھ پکنس یا بروٹ پکنس یہ ربن مقرر کورمت اشن کا اختیار تہن کا اختیار ات مز یعنی اگر تیش تیل امش حکمت اللہ تعالیٰ ہس پتہ تیل کر حباب بن منذر کات دپن اگر نا یہ تہ ام ہو رائے ول حرب ول مقیدہ دپن کن یہ رائے اور بیش اخ جنگی پالسی گو ام پرس گوڑ اور یہ مومنان کردار امس اس پخت ایمان اگر یہ رب العالمین سن حکم چھ تیل اس مسلمان ہز کامیبی ات مز بظاہر کیا اس امس باسان ات مزن مسلمان ہز کامیبی مگر ایمان کیا تقاض کران اگر یہ رب سن حکم اس تیل کامیبی ات مز اور حبابس یہ پنی رائے باسان سو تیل کمزور
یہ چھو منہج سلف، یہ چھو کام یہ بھی کہ یتن اللہ تعالیٰ سن حکم آس اور یتن رسول اللہ صلی اللہ علیہ وسلم حکم آس یت مزن کان گنجائش آس کنس مومنس کلام کرنش، اگر تمس بظاہر باس آت مز نسا ام سن گیس نعوذ باللہ نقصانی مگر تمس تک پر عمل کریں کہ سوئی آس ام سن خطر زیادہ فائد مند. اور تم پر وچھو دویم نقطہ طور اتنس یہ فکر ہے کہ رسول اللہ صلی اللہ علیہ وسلم وسیع الصدر وسیع القلب کشادہ دل صحابی سنز رائے بوزک پیغمبر صاحب رود نے ڈیٹ پنہ رائے پہ کہیں یل صحابی اس پرسک فرمس یہ رائے جنگی پالسی ون سے کیا شون دم تیل ہس پاکو بونٹ یک دم کر قبول رسول اللہ صلی اللہ علیہ وسلم فکر اشتارن کہ تم اس مشور پرسن مشور قبول کرن تم اس نے پانن کا توت فصل زور زبردستی یس نو رب سن طرف لازم آسا تم اس نے صحابہ کرامن پر پنن سیتن پر ٹھونسن کی. اور یہ چھ آسن زیف سید کامیابی ہند اک بوڑ بار راز اس پر زن اللہ تعالیٰ ہن تے فرمو وشاورہم فی الامر تو یہ ایزو پنن صحابہ کرامن سیت معاملاتن اندر مشور کر وہ کن ساتن ام سات رسول اللہ صلی اللہ علیہ وسلم باسیو یہند مشور مثال یہ ہے حباب بن منذر سن مشور چھ بہتر یک دم مو رسول اللہ صلی اللہ تمو سوچ نے ہے پتما ونی کا پیغمبر صاحب نو اسنا تل نعوذ باللہ تاگنی نہ تمو سوچ نے پتما ونی کا ہے وش نبی صلی اللہ علیہ وسلم مون ایک صحابی سن نہ ام سے کیا فرق پے اصل مقصد اوس کامیابی گس میلی مسلمانن گس فائدہ میلن اور کنی کنی جائی نبی صلی اللہ علیہ وسلم فرمو ایک دا تو چھ دنیا کس معاملس میں زیادہ باخبر یتھے پہ تو بوجھ بوٹ کن دے خندق کس مز دت سلمان فارسین مشور خندق خانہ حالانکہ بعض روایتن میں سہ مشور دت رسول اللہ صلی اللہ علیہ وسلم گوڑ مگر پتہ آ سلمان فارسی تے وون خندق خانہ پیغمبر صاحب سیت رلے تم سز کات اور نبی کریم صلی اللہ علیہ وسلم کرنا تف پہ عمل لہذا پیغمبر کریم صحابہ کرام مشور مانن چونکہ سدہ ماہ رمضان اس یم ساتن قریش راتھ کتن بدر کس میدانس مز اور صبح فل یم بالکل صحابہ کرام قریب اور یمو للکر صحابہ کرام چھا تہ مز کا بہادر ولی نیرو اس خلاف مقابل کرو وچھو کس زین ظاہر کت یہ اس کار یہ ہن یم تو یمن یمو صحابہ کرام وچ یہ رب العالمین سن حکمت یتھے یمو صحابہ کرام وچ یمن باسے یم کز تام نفر اس تے کز تام نفر من باسے یم واریہ کام یم ہکان اور یہ تے سود صحابہ کرام پر حملہ کرے اگر صحابہ چلمت آسان یا چلہن ہم ہکان یمن پتے لڑت کن جے تے رٹت رب العالمین سز حکمت چھ آت اندر اللہ تعالیٰ ہن تہ ہائے پیغمبر کریمس قریش ات موقع پہ کم صحابہ کرامن تہ باسے تم کس تم نفر یمن باسے نہ یہ ساس نفر کہیں اللہ تعالیٰ فرمان قرآن مجیدس اندر از یوری کا ہم اللہ فی اعینہم قلیلن یلی از تہی اسو تم تہی اسو اللہ تعالیٰ ہس اللہ تعالیٰ اسو تہی ہاون تمن تہذن اچھن مز کم اور تمن اس ہاون تہذن اچھن مز کم لیقضی اللہ امرن کان مفعولا تاکہ یوت اللہ تعالیٰ سو کم پائے تکمیلس تام واتنا یس رب العالمین اس انجام اس دی اگر اللہ تعالیٰ ہائے ہا صحابہ کرامن ہزن اچھن مز مشرکین واریاہ بوڑ تعداد اللہ تعالیٰ بچین صحابہ ہکن پسپا گسی اگر ہومن ہایا مسلمان واریاہ بوڑ تعداد تم ہکان دبی ہے نسا اس کرو نہ جنگ مگر یوس رب العالمین لکھمت کہ آز گس مسلمانن ٹھنڈک میلن اور آز گس مسلمانن کامیابی میلن آرمی اس بوزمت ہے قریش ہسا گئی میدان بدرس مز ونکن ہسا تب یم یم پروگرام چلن یوس یمو پلان سی مز تھومت ابو جہل تہ اس پنن قاصد سوزن گسو سا کریو تہ اعلان بستین مز ہے اس ہسا شامت مکہ شریف پہ اس ہسا یت یت پٹھ کرن اس نسا مون نہ کہیں اس ہسا چھن کنس سن ویژ اس دنیا اس کریا نتیج درائی کی مطلب چھاتا ہے مز کان اس بوٹ کو نتی
درائی اوڑ کیا صحابی ہوڑ درائی کیا مشرک دون ترین ٹرنن منز گو یہ اور بیل آخر یہ مشرکین ہیں تیم دوڑے فوراً صحابہ کرامن کن اور یہ صحابہ کرام ہیں تیم دوڑے ہمن کن جنگو سخت خطرناک جنگو اتھ منز وچھتا ہے اللہ تعالیٰ سن انعام احسان سعد بن معاذن کور جنگ برونٹ مشور پنن کیتن سیتھین سیتھین دوبنا کہ رسول اللہ صلی اللہ علیہ وسلم امن خطر بناو یتنس اخ چھپ رہیو تاکہ چھپ رہ سمجھ ون کیا گو یہ پاش آس بی آسن تا لوری کھڑا تا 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 اسن اندی دا اسن گنڈت ونڈت اگر اندی گنڈت آس سکو کھیم کھیم اس تا چھپ رہ شی فرق چھپ رہ چھون اندی دا اسن گنڈت کھیم تا چھ آسن تھام بیش آسن پیٹ تھوڑا چھات بس دوبنا ایسا سا بناو اریش یہ تین رسول اللہ صلی اللہ علیہ وسلم ان خطر اور یہ اس تھوڑا تازر جائے آج پر روز تیمان اسکونت نظر مشرکین اس بوتھ بالس اور نتیجہ دا رسول اللہ صلی اللہ علیہ وسلم دعا کرن دعا کرن دعا کرن ابو بکر صدیق شی تیمان اتن اس پہر دیون پہر دیون گوئی نی تیم شی بیسے دی گاڑ اتن حفاظت اس اور اللہ تعالیٰ چھ زار پر کرن پروردگارا اگر آز یہ مٹھی بھر جماعت یہ بدر کس میدان اس میں ساری ختم گئی شہید گئی زمین اس پر کس کری عبادت کہتے ہیں امساتن اس پز بند حقیقت اس اندر بندگی کرن ویل یہ میں افراد یہ جماعت اور یہ دعا کر توتا زیاد رسول اللہ صلی اللہ علیہ وسلم کے ردائی مبارک پہ شان مبارک کو پیٹ پوئیس ابو بکر صدیق شو پاک کنت فیرن شی ردائی مبارک تلن تمہ شان مبارک رسول اللہ صلی اللہ علیہ وسلم ام پت کرن عرض کفا مناشدتو کا ربکا اے اللہ تعالیٰ سند رسول صلی اللہ علیہ وسلم یوستا یہ اللہ تعالیٰ سیوتا زار پار کرن یا شو کیف رب العالمین از کہہ رہے ہوتا ہے ضروری مدد اور امی ساتن اکسا اونگ ہی شیوہ رسول اللہ صلی اللہ علیہ وسلم وحی گسن نیزل اگر از پانس ساس فرشت نیزل گسن تو ہنی مدد خطر اے ٹاٹھ رسول پانس ساس فرشت نیزل گسنس پر چھوا تو مطمئن اف پر چھوا تو ریزی یم چھا تو ہنی خطر کیفی اور ام پتن ویت میدانی بدرس اندر پانس ساس فرشت صحابہ کرام کے منز ایک اس موقع پر کمزور اور مشرکینن ہز یلگار آئی سخت نتیجتن عبر آ رود پیو حلق فلق کیتن سیکنڈن خطر پی صحابہ کرام نندر اونگ آئی میدانی جنگ سے اندر اونگ آئی یتھی بیدار گئی واریہ زیادہ انرجی اس تیمو گین کرمز طاقت اس تیمن آمد اور نتیجتن تیمو اس پت واپس یلگار کر مشرکینن پر سرس واریہ سخت اور اس ہم رد کاتر پی کم ہی کے رد کاتر پی چونکہ یو سیکل کھچوینی اے صحابہ کرام سیکمز یل نفر کھچن چھو امسین خور چھو روزن کیا درت اور ہمانو سوسمن تیمن کے کھر نتیجتن مشرکین اسی مرود کاتر پہ مشرکین پہ پتھر اور صحابہ امس پہ پاتو سانا نفر دو تلوار ہے تمسا کھر گسن سوس پتھر پہ آن یوڑے صحابہ کرام جمیت پانس ساس فرشت ویت واریہ صحابہ کرام جس گوہ ہی ایک صحابہ اندیس گوہ ہی دبن بحسوس سے کس مشرک اس پتھ لارن قریب اس کی براتھان سو مگر شاہ صاحب حکنت لائن اور گردن گے الگ جسم گو الگ قسم کورن دبن میں نہ سلوئی نہیں تمس تلوار دب کی تمس کیم لوئی میں لج نہیں پتہ اور اتھے پیٹھن اکھ نفر سشانہ ایکس نفرس رٹت قیدی بنائت تمس صاحب ون یہ کہتا روٹ چھ دم یہ کہتا روٹ یہ یون کیم تامت رٹت تم دت میا دبن یہ پکناون پانس سیتھن رسا یت گوج سے لہذا ات گئی تم واقعات رونما بدر کس میدان اس اندر یم زن اللہ تعالیٰ سند فضل کرم سے مسلمان ہندس حق اس اندر اس اور آیت گئی نظر ولقد نصرکم اللہ ببدر وانتم اذلہ یقینا اللہ تعالیٰ ہن کرنو تے مدد بدر اس اندر تم ساتن ام سات کمزور اس فتقوا اللہ لعلکم تشکرون اللہ تعالیٰ اس پوچھو یوتے شکر گزار بنیو اذ تقول للمؤمنین یاد پے اس وقت دلتے مومنن اس فرماون الین یکفیکم اَن يُمِدَّكُمْ رَبُّكُمْ بِثَلَاثَةِ آلَافٍ مِّنَ الْمَلَائِكَةِ مُنزَلِينَ کیا تو اشنا کیفی اگر تو اللہ تعالیٰ ترساس فرشت سوئے زو
مدس یم وی نازل گسن بلا ہاں کیا شن کیفی ان تصبر و تتقو اگر تے صبر کریو بے اللہ تعالی سن تقوی اختیار کریو و یاتوکم من فورہم تم فرشتے ینو تے وین فورن ھذا یمددکم ربکم بخمسۃ آلاف من الملائکۃ مصومین یہ کہ چھو اللہ تعالی توہی 500,000 فرشتو سۭتۍ مدد کرن یمن 500,000 فرشتن اللہ تعالی ہن نشان چھ تھومت مارک چھ تمن یعنی خصوصی تو ونی آز یم ہسا چھ خاص سکاڑ آمت تیار کرنے یم اوڑ وتھ ان کھل وتھ نہ ہما شما کینہ بلکہ یم ہسا خمسۃ آلاف من الملائکۃ مصومین اور نتیجتن مارک یتھے ختم سپد ستھ مشرک ٲسۍ قتل گٔمٕتۍ اور ستھ ٲسۍ آمٕتۍ تِمو منٛز قٲدی بناونہٕ باقٕے ٲسۍ بدحال گٔژھِتھ شِکست خۄردٕ سپدِتھ ژٔلمٕتۍ مُسلمانو منٛز گٔے صرف 14 صحابہ کرام شہید 6 ٲسۍ تِمو منٛز مہاجرو اندرٕ 6 ٲسۍ یِمو اندرٕ انصارو منٛز خزرج اندرٕ اور 2 ٲسۍ اوسا اندرٕ یعنی 8 ٲسۍ کُل انصار 6 مہاجر 8 انصار اور مسلمان یِم قٲدی پانَس سۭتۍ رٔٹۍ نبی کریم صلی اللہ علیہ وسلم دیُت حُکُم یِم پَکنٲیِتھ پانَس سۭتۍ مدیٖنہ مُنورہ وَتہِ وَتہِ وٕچھ یِمو قٲدیو مُسلمانَن ہُنٛد سُہ اخلاق سُہ کِردار یِم گٔے زبردست مُتٲثر مُسلمان ٲسۍ پانَس کھٮ۪وان کھجوٗر مگر یِمَن قٲدیَن ٲسۍ دِوان ژوٚٹ یعنی اَصٕل کھٮ۪ن پانہٕ ٲسۍ کَران کَمَس پٮ۪ٹھ بَسَر مدیٖنہ مُنورہ تہِ ییٚلہِ وٲتۍ اَتہِ تہِ ٲسۍ مُسلمان یِمَن سٮ۪ٹھاہ بہتریٖن خوراک دِوان کھٮ۪ن دِوان ییٖتِس کالَس پَتہٕ قٲدیَن ہُنٛد فٲصلہٕ آو کَرنہٕ کہِ یِم ہَسا یِن فِدیَس عِوَز یَلہٕ ترٛاونہٕ یِم نَسا یی نہٕ قتل کَرنہٕ کِہیٖنۍ اور تَمیُک واقعہ تہِ چھُ بَڑٕ مشہوٗر نبی کریٖمو صلی اللہ علیہ وسلمو کوٚر صحابَن سۭتۍ مَشوَر ؤنِو سا کیٛاہ کَرو مُختلِف صحابَن دِژ مُختلِف راے أتھۍ منٛز پِرٛژھُکھ عُمر رضی اللہ تعالیٰ عنہ ہَس تٔمۍ دِژ راے دوٚپُن بہٕ حظ چھُس راے دِوان یِم گژھن یِنۍ قتل کَرنہٕ سٲری اور یہِ ٲس سارنٕے ہِنٛدِ مُقابل بَڑٕ سخت راے ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ دوٚپ بہٕ حظ چھُس مَشوَر دِوان مُسلمان چھِ کمزور وٕنکٮ۪ن چھِ اَسہِ مُختلِف چیٖزَن ہِنٛز ضوٚرَتھ لِہٰذا یِمَن یی فِدی رَٹنہٕ اور یُس یہِ فِدی رَٹنہٕ تَمہِ سۭتۍ یی مدیٖنٕچ سوسایٹی کیٛاہ کَرنہٕ تعمیٖر کَرنہٕ ییٚتہِ یی مُسلمانَن تَمہِ سۭتۍ مَدَد کَرنہٕ اور یُس یِمو منٛز پونٛسہٕ ہیٚکہِ دِتھ سُہ دی پونٛسہٕ رٔنٛگۍ فِدی ییٚمِس کانٛہہ ہُنَر آسہِ سُہ ہیٚچھنایہِ ییٚتہِ ہُنَر حتاکہِ أکِس اوس تَگان لیکھُن پَرُن تٔمِس ہا وَننہٕ ژٕ ہیٚچھناو لیکھُن پَرُن تہٕ ژٕ گژھکھ تَتھ عِوَز رہا کینٛہہ نَتہٕ کینٛہہ فِدی دی تہٕ یِم تہِ حظ ترٛاووکھ یِم تہِ چھِ ٲخٕر پَننی تہٕ یِم حظ ترٛاووکھ یَلہٕ اور نبی کریٖم صلی اللہ علیہ وسلم پَتہٕ گٔے آیت نٲزِل کہِ اگر نہٕ اللہ تعالیٰ سٕنٛدِ طرفہٕ رحمت آسہِ ہا فٲصلہٕ آسہِ ہا گۄڈَے گوٚمُت تہٕ أزیُک یُس زَن یہِ فٲصلہٕ تۄہہِ کوٚروُ اَتھ پٮ۪ٹھ دِیہِ ہا تۄہہِ اللہ تعالیٰ سزا اور نبی صلی اللہ علیہ وسلم ووت اَتھ پٮ۪ٹھ ابوٗ بکر صدیٖق اوس وَدان عُمر رضی اللہ تعالیٰ عنہ اوس منٛزٕ کوٚتام گوٚمُت سُہ آو واپَس تٔمۍ وٕچھ اَتہِ وَدان نبی کریٖم صلی اللہ علیہ وسلم اور نتیٖجَتَن تٔمِس تہِ آو وَدُن پَتہٕ یُتھُے کینٛہہ وقت گوٚو یہِ چھُ پِرٛژھان اے اللہ تعالیٰ سُنٛد رسوٗل صلی اللہ علیہ وسلم کینٛہہ گوٚوُس تیُتھ واقعہ ییٚمہِ سۭتۍ تُہۍ یُتھ آب دِتھ گٔیوٕ صحابہ کِرام ابوٗ بکر صدیٖق چھُ وَدان فرمٲیِس اے عُمر رضی اللہ تعالیٰ عنہ واقعہ آو تیُتھ پیش اگر آز اللہ تعالیٰ سُنٛد عذاب یی ہا ژےٚ بغٲر بَچہِ ہا نہٕ کٕہٕنۍ دوٚپنَس آز کٔر اللہ تعالیٰ ہَن چٲنِس فٲصلَس موافقت عرشہِ عظیٖم پٮ۪ٹھ چانہِ رایہِ مُطٲبِق گوٚو کیٛاہ قۄران نٲزِل چانہِ رایہِ مُطٲبِق گوٚو قۄران نٲزِل اور اللہ تعالیٰ ہَن فرمو لولا کِتابُ مِنَ اللہِ سبق لَمَسَّكُم فِیما أَخَذْتُم فِیہِ عَذابٌ علیٖم اگر نہٕ یہِ رۄبَن گۄڈَے آسہِ ہا رحمتُک فٲصلہٕ نِمُت تۄہہِ مُتعلِق یُس تۄہہِ آز یہِ فِدی وِدی روٚٹوٕ نہ اَتھ پٮ۪ٹھ یی ہاوٕ تۄہہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ سخت عذاب اور نبی رحمت و فرمو سے عُمر رضی اللہ تعالیٰ اَتھ منٛز بَچہِ ہا ژٕے یوت اللہ کُلہِ حال یُس یہِ معاملہٕ گوٚو جنٛگ وغیرہ اَتھ منٛز قُریشی شِکست مکہ مُکرمَس منٛز ٲسۍ تِم بَڑٕ خۄش خۄشحال اور یِم ٲسۍ ڈیڈِ گَنڈان سٲنۍ یِم اور یِن کامیاب گٔژھِتھ آز گژھِ خٲتمہٕ مُسلمانَن ہُنٛد ییٚلہِ یِمو بوٗز مکہ شریٖفَس منٛز ییٚلہِ خبر وٲژ کہِ قُریشی کیو 900 نفرو ہور اور بٔڑۍ بٔڑۍ سردار یِم ٲسۍ تِم آیہِ سٲری قتل کَرنہٕ اور تِم گٔے سٲری ختم یعنی تُہۍ سَمجھِو یِتھ پٲٹھۍ کہِ یُس زَن مکہ شریٖف اوس یَتھ مکہ شریٖفَس منٛز
یمن بڑین سردارن ینویل ترہ وری پنچا وری لگہن مرنس تم کے سیری ختم آئی کے دو ات رود نہ زٹھو مز کہ اخنس بن شریک بچو بے کان اگر ام قسم کا سیا یس نہ یت آسیا حکمت کہ بے بچو پت ابو سفیان اخنس بن شریک اس سیت سیت اس پت ابو سفیان مکہ شریف کو سپریم لیڈر مگر یم ہم ابو جہل نے انداز ایک ام طبقے کے لیڈر اس تم مکلے سری عقیدو یہ خبر وس مکہ مکرمہ اور بجلی زن پہ یمن پیٹھن یہ مشرکین ہے بجلی بن کر یہ خبر ان پر گری زن تی پہ ترٹ یمن پیٹھ گوڑ گوڑ کر نیمو تصدیق کی تو بگے چھ خبر کیا یہ شن پوز کی مگر بل اخر حقیقت پہ یمن مانے اور بدرس مزیمو مسلمان شرکت کر یمن جت اللہ تعالی ان خصوصی الاونس اعملوا ما شئتم فقط غفرت لكم صحیح بخاری شریف اسندر اے بدرس میں شرکت کرن والے صحابو اس کے پیٹ کو اگر تے کہاں تے غلطی گئے سو صحیح کو نہ تے جانتے نہیں شروع کرے کہ فقط غفرت لكم گسو شی بخاری شریف کے الفاظ گسو میں کرم تو ہے مغفرت اور اسی غزوہ بدر اس یوس اسلام است کفر است وڑی بڑ بار مقابل پان میں آج تام تو ہمیشہ آمت ون صحابہ کرام تو کرو صبر اگر ام خبر کو تو تحسیت تکلیفات نہ مگر یہ اس گوڑیوک موقع ام ساتھ صحابہ کرامن موقع اس آمد تو کرو پانن دفاع مگر دفاع تی کات پوزیشن مز اس یمن اس نے جنگ تیاری کی اور یہ رب العالمین سنز غالب حکمت قریش اس یژن سون دباؤ پہ یلی این پکیو قبیلو بوز کے آخش مسلمان چھڑی بے اسیم تعداد اس مز ہوند کو ترہس کام بے ہا زون ہموی اللہ تعالیٰ ہن ترو تمن سارنی این پکن قبیلن مز نبی رحمت انت مسلمان ہن تہندن دلن مز کیا روب اور بدرس مز کم کم واقع گئی آخ واقع شکومت بدرس مز تی تو احدس مز تی آخ صحابی آو تم تل سات خزر اتس مز دوبن خزر کھیمو مگر یپر چھ سو وچھن مسلمان چھ کمزور گژھن قریش زیاد یلگار کر تمن پیغمبر کریم اس اگر اس بو ونکنس وس اور با اگر ونکن کامیابی حاصل کر مے کیا میل نبی رحمت و فرموس اگر ژ شہید گژھک جنت ساتک تم وچھ تم دوبن اگر بہ خزر کھین بیوٹھس یہ گو واریہ ٹائم بہ کیاز روز یتس کالس ام کامیابی نش دور یہ گو عہدس مز تی واقع بدرس مز تی گو یہ واقع اور ام تلیم خزر یم لین پتھر ام پت و اتھے پٹھا بدرس مز اخ صحابی نبی رحمت صلی اللہ علیہ وسلم نے داون دا پیغمبر صاحب اس ایتی یتن از مسجد اریش یوس یوس تایم از عمرہ اس گومت اس حج اس گومت اس میدان بدرس مز اس تہ مسجد اریش وش مستی اس تا چھ ونا تم نا گائیڈ یا باقی لوک اچ زرا کز پڑھن تا چھن زرا کز پڑھن بدر وچھ انسان میدان اگر نماز اور وقت و نماز پڑھے اگر نہ تچن سنت زرکس پڑھنے کہ نتیجہ تن اریش جائے ایسا نبی کریم صلی اللہ علیہ وسلم اتنس اخ صحابی آ دون دون پیغمبر کریم نش محض پر تلوار اور تلوار اس واریہ کم پیغمبر صاحب نے اتنس اخ چھڑی اخ لور اخ سو دس کہ صحابی دبس رکھنی ہے مسجد لا سوش روایت کران دپان یس مے اصلی تلوار اس یت فاش اس آمد دن یت تیل اس آمد متن سس نی تیز پکن کہیں یہ سپات یہ تلوار اس پکن مے ہسا دس پیغمبر صاحب لوڑ اخ تس سا بنے اتھے پٹھ گئی کم کم ایمان افروز واقعات بدرس اندر مگر چونکہ یس اس کتاب یتن بوزن چھنا واریہ مختصر نتیجہ تن یت مے چھن تم سری واقعات انمت اور یوں زن فائدہ آو جنگ بدرک یم زن مختلف نتائج درائے فوائد آئے تمو مزہ اخ یہ کہ مومنن گو ایمان اس مز زبردست ہوریر واریہ لائٹ اس من دلس ٹھیس ووتمت ہے اچھ ون ون بار بار صبر کریو مگر امہ ساتھ یل من ون تو کریو دفاع تب پت اس تعداد کم سامان اس نے کہیں کامیابی میلے امنی اسلام کس حقانیتس پہ پیغمبر کریمن ہندس پوز تو صداقت اس پر گوئی من مزید ایمان اس مز کیا اضاف گوڑیش لٹی آئی یہ موقع کہ قریشی کن ظلمن آب بدل ہیں یمو صحابہ کرامن پر حج قسمک ظلم اس کرمت خاص طور پر یمو تیہن مال تاکہ ہڑا پوس کرمت بدرک فائد یمزن چھ اک فائد شو یہ کہ امیہ ابن خلف تمیس میلیو پنن کارتوتن ہن سزا
اور یم تمہیں عذاب تو تکلیف اس واتنے میں بلال حبشی رضی اللہ تعالیٰ عنہ اس تمہیں سمیلیو انصاف عقبہ بن ابی معیط نظر بن حارس تو ابو جہل یہ چھی بڑ بڑ متکبر بڑ بڑ لیڈر یمن باسن اس کے دنیا سمجھا کہاں وطمت سو یوس اس مقابل ہک کریت یہ بھی سون یو شان شوکت آس اور یہ مجھے لوکن سمجھن خاص کر غریبن غربان غلامن یہ مجھے سمجھن حیوانوں خود بات تھا توشی امساتن ایک مسلمانن کیوں بات یا چوٹ کھین غلام سکت اچانک مسرت امسن مہل درواز پات دو پن پانیس نیچیز دونس ہے موت کونہ تاس کوٹس آئیم دو بروہ کہ بشن بشن پانو نیچو تو غلام ایک سی جائی پاتھر بیہت ایک سی دستر خانس پر بیہت یہ اس نیمن کانسپٹ ہے کہ غلام اچھا یمن نشا یہ ہے یمن نشا باقی چیز یمن سیمن سمجھے نمچن انسان کی اتھے پیٹھن یوز زنے ایم کے فوائد و اندر بیاکک آو مسلمانن فوائد ہے کہ یوز قرائش مدینہ کین اس نیرن پتہ اس گسن تجارت خطر ملک شام اس کی پیٹھ کن لجے وہ یمن ات پابندی یہ بنیو یمن خطر مشکل یہ سفر کیاز یون قیفل اس درامت یمن تی پیزہ واپس نیرن مگر یہ مائے زبردستی اور یہ مکور حمل حکومن پر صحابہ کرامن پر اگرچہ کام یہ بھی میلے صحابہ کرامن مگر جنگش پہل کمو کر جنگش پہل کر مشرکینو لہٰذا وہ صحابہ کرامن اور حق بنن کہ مستقبل اس میں ہیں یمن کون ساتن یم بدل اور اتھے پٹھن یہ بنیو یوم الفرقان کیاز امدہ میلے حق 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 اس کام یہ بھی اور حق است بیتلس گئے ام ساتن فرق اور بہتر لوکن احکت یہ فکری کی یوزن اسلامی جہاد شیش عدلست انصاف اس پر مبنی آتما شن کوئن قسمک نا حق خون بہاونو کی اجازت آتما شن کوئن قسمک ظلم کرنو کی اجازت تیم وصیت یم امسات رسول اللہ صلی اللہ علیہ وسلم و کیری تیم آداب یم امسات نبی کریم صلی اللہ علیہ وسلم و حشنے اور قیدین صرف کیا یہ سلوک پیز کارن مسلمانوں کو تا رود سلوک اور قیدین صرف اور پاک کے رکھتے ہیں فیدی اس بادل رہا تھی ان سارے تل یم نتائج اخذ گئی یم رت فوائد درائے مستقبل اسمز جو تیمو چیزو فائد کات دین اسلام اس بوٹ کن فائلو تیمو چیزو سید اسلام وسی پائمان اس اندر صحاب کرامو مز حکن آخ صحابی آخ بادرس اندر شریک گسید کی مگر نبی رحمت صلی اللہ علیہ وسلم جو تیمیز برابر بدرکن شہیدن ہن ایمن شریکن ہن درج سگو عثمان غنی رضی اللہ تعالی عنہ سوس گری کیاز ماہ رمضان کوئی ریت اس یم سات نبی کریمن ہن دختر نیک اختر رقیہ بنت محمد صلی اللہ علیہ وسلم بیمار گئی اور سیدنا عثمان رضی اللہ تعالی عنہ سوس گرواجی پیغمبر کریم فرمو سیدنا عثمان اس تو روز امس اتنس خبر اتر ہنس تیمار دیری کرنس علاج معالج کرنس تمس کریو دلن زبردست تما کہ بگس نبی کریم صلی اللہ علیہ وسلم سے حالانکہ جنگ اس اوس نہ گاسن نصرت اس اوس نہ گاسن مدد اس اوس نہ گاسن تل نہیں رہ ممکن یا نبی صلی اللہ علیہ وسلم تھوان بدل کس مستور اتن ہمس نیان پانس سے جس نارمل سفر ایک اس کیفل اس سے سکھ نیگوسیشن کریں تم اس رکاون تم اس سے کات بات کریں تم اس دبن اس مال سون تاچ سگو تاہی یہ دیو تو ایسے مگر چونکہ نبی کریم صلی اللہ علیہ وسلم نے بتی جنگو پیغمبر کریم تو عثمان رضی اللہ تعالی عنہ برابر شریک کات اندر مال گنیم تس اندر کیازی کیا سوس ات تھومت رسول اللہ صلی اللہ علیہ وسلم پنے اجازت سے اور دوئمہ لفظن میں ازیک دنیا قانون چھے ایمسی تھے کیوں تے سمجھت عثمان رضی اللہ تعالیٰ عنہ اس رسول اللہ صلی اللہ علیہ وسلم رخصت دود لیو دیز گیری بہنک سواو شمار کرنا آن ڈیوٹی تمس میلے برابر تیم مراعات یم ہومن صحابن میلے یمو پانون جان اتس پر کردت پات تاید بادر کس میدان سے اندر جنگ لوڑ اور بے کے پت کم ہی کیا دو تو رسول اللہ صلی اللہ علیہ وسلم دیز دوئم پانی بچی امی کلسوم عثمان رضی اللہ تعالیٰ عنہ سندس نکاح سندر بیٹی کن واقعات گئے انشاءاللہ تعالیٰ سبوز و نئیز درس سندر آشت الیسان کیفی تیاز سبحانک اللہم و بحمدک اشہدو ان لا الہ الا انت استغفرک و اتوب الیک.